السلام علیکم دوستو، یہِ شارٹ ویڈیو کلپ بوٗزِو ضروٗری۔ رۄبِ کایناتس گژھِ ہر وقتہٕ اکھ دُعا منٛگُن۔ بوزنہٕ برونٛہہ، اسہِ چھِ ویڈیو کلپ اکھ اپلوڈ کٔرمٕژ۔ لڑکہٕ تہٕ لڑکی چھِ پانہٕ ؤنۍ محبت کران۔ اتھ دورانس منٛز چھِ یِم قسم ہاوان، یعنی کہِ وعدٕ کران، أسۍ نِباوو محبت۔ ڈسکرپشنس منٛز چھُ لنک اینڈ سکرینس پٮ۪ٹھ آسہِ ویڈیو کلپ۔ اونٛگجہِ سۭتۍ کٔرِو تُہۍ ٹچ، یہِ ویڈیو کلپ وٕچھزیو تُہۍ۔ دُعا کیٛاہ چھِ؟ رۄبِ کایناتس کُن کرُن۔ محتٲجی چھِ انسانس رسوا کران، یعنی کہِ شرمندٕ کران۔ توے گژھِ خۄدایس کُن ہر وقتہٕ دُعا کرُن، خۄدایا، پانس ورٲے مت تھاو تہٕ محتاج۔ وۄنۍ چھِ یہِ سمجھنٕچ کتھ۔ اکھ محتاج گوٚو گرِکٮ۪ن، فیملی، کٲنٛسہِ تہِ ونو، اتہِ دِ سا ترٛیش گِلاس۔ یہِ محتاج نہٕ کینٛہہ، یعنی کہِ واریاہ رنٛگ چھِ، انسان گوٚو موزوٗر اتھ دورانس منٛز۔ انسان چھِ کُنہِ ساتہٕ تِم سٹیپ یِوان زندگی منٛز، اور پتہٕ چھِ بیٛاکھ یِم اتھ مدد کران اسہِ، تہٕ تتھ دورانس منٛز گژھِ نہٕ انسان محتاج بنُن کینٛہہ۔ بہرحال، تۄہہِ آسہِ یہِ ویڈیو کلپ اصل پٲٹھۍ سمجھ آمٕژ، اور یتھ فوٹوس پٮ۪ٹھ کٔرِو ٹچ، یہِ ویڈیو کلپ وٕچھِو، لڑکہٕ تہٕ لڑکی ییٚمہِ ساتہٕ قسم کران چھِ، وعدٕ کران چھِ۔ السلام علیکم۔